Continuing the topic water pollution. یِتھ کٔنۍ تۄہہِ مےٚ ووٚن کہِ ییٚمہِ ساتہٕ أسۍ سِویج، ڈومیسٹِک سِویج یُس اَسہِ نیران چھِ، وِدآوُٹ ٹرٛیٖٹمٮ۪نٛٹ، اَنٹرٛیٖٹِڈ ییٚمہِ ساتہٕ أسۍ یہِ تُلان چھِ، یہِ چھُ ڈایریکٹلی رِلیٖز کران أسۍ واٹر باڈیٖزَن منٛز۔ اَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ یہِ چھُ ایز اے نیوٗٹرَنٛٹ کران اَتہِ کٲم۔ یہِ تہِ مٲنِو تُہۍ، یہِ چھُ NPK like کٲم کران، یعنی نایٹروجن، فاسفورس تہٕ پوٹیشیم لایِک کٲم کران کُلٮ۪ن ہٕنٛدِ خٲطرٕ۔ تہٕ ییٚمہِ ساتہٕ یہِ پلانٹ گروتھ میٹیٖریل بنان، اکھ مینیور بنان فار پلانٹ گروتھ خٲطرٕ، ییٚمہِ ساتہٕ یہِ مینیور بنے اور اَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ یِمن واٹر باڈیٖزن منٛز چھُ گژھان الگل بلوم۔ الگل بلوم گژھان، یعنی أسۍ وَنو یِمن منٛز چھُ یوٗٹرافِکیشن گژھان۔ یوٗٹرافِکیشن ییٚلہِ گوٚو تہٕ یُس زَن یِم water bodies, they becomes rich in plant life, aquatic plant life. Plant life گژھنہٕ کہِ وجہ سۭتۍ ییٚمہِ ساتہٕ یہِ چھُ گژھان، اَتہِ چھِ گژھان چوکِنٛگ، یہِ چھُ تیوٗتاہ گَنٮ۪رٕ سان کھسان، زیادٕ زیادٕ گروتھ چھِ کُلٮ۪ن ہٕنٛز گژھان اور زیادٕ زیادٕ گَنٮ۪ر چھُ کُلٮ۪ن ہُنٛد اَتھ منٛز گژھان۔ تۄہہِ چھُ پَتہٕے، اَتھ منٛز چھِ پٔٹِکیوٗلَرلی آسان مُختٔلِف قٕسمٕچ سبزی، چاہے سُہ ٹرٛاپا چھا، چاہے سُہ نیلمبوٗ چھا یا الگی چھا، زیادٕ پَہَم چھِ الگی۔ تہٕ الگی آسنہٕ کہِ وجہ سۭتۍ چھُ اَتہِ اَکھ وقت واتان، یہِ فی ؤری چھُ یہِ الگی، ییٚلہِ ٹایم واتان چھُ، یہِ چھُ پرٛون گژھان ختم، پٔٹِکیوٗلَرلی آسان اینِوَل پٕلانٛٹٕس۔ تہٕ ییٚلہِ یہِ ختم گوٚو، اَتھ پٮ۪ٹھ چھِ مایکرو آرگینِزمٕز کٲم کران، مایکرو آرگینِزمٕز ہۄژراونٕچ کٲم کران۔ ییٚمہِ ساتہٕ یہِ ہۄژراوان چھِ، آبہٕ منٛز چھِ گژھان آکسیجن کم، سورُے آکسیجن اَتھ منٛز گژھان ختم۔ آکسیجن ختم گژھنہٕ کہِ وجہ سۭتۍ یِم زَن اَتھ منٛز ایکویٹِک لایف آسان چھِ، aquatic animals and aquatic plants وَنو أسۍ، تِم چھِ اَتھ منٛز ایکویٹِک اینِمٕلز یِم چھِ، تِم چھِ ختم گژھان due to the suffocation, due to the scarcity of oxygen۔ تہٕ یِم چھِ اَمہِ سۭتۍ یِہٕنٛز چھِ ڈیتھ گژھان۔ تہٕ اگر أسۍ وٕچھو تۄہہِ سہارا ڈیزٲرٹ یُس زَن وُنہِ چھُ وَنس دَپان، یہِ ہسا اوس اَکہِ زمانہٕ اوس یہِ لیک اَکھ، لیکن ڈیو ٹُو the یوٗٹرافِکیشن، یوٗٹرافِکیشن گژھنہٕ کِنۍ، یعنی الگل بلوم کہِ وجہ سۭتۍ آو یہِ سَر پٕرنہٕ۔ پٕرنہٕ سۭتۍ کیٛاہ گوٚو؟ یہِ بَنیو أکِس ڈیزٲرٹَس منٛز کَنوٲٹ۔ یِتھَے کٲٹھۍ اگر نہٕ أسۍ خیال تھاوو کینٛہہ، یِم تہِ زَن سارنٕے لارٕج واٹر باڈیٖز چھِ، اَکھ وقت واتہِ کہِ یِم سانہِ لارٕج واٹر باڈیٖز یِم زَن چھِ، یِم تہِ گژھن converted into land because of eutrophication, algal bloom۔ کیٛازِ یہِ چھُ اَتھ پٕرنہٕ یِوان، ییٚمہِ ساتہٕ یِم کُلۍ ہوٚتۍ، یہِ چھُ تَلہٕ اَتھ ژوٚک کھالان، اَکھ وقت واتہِ یہِ لگاتار لگاتار کھوٚت تہٕ یہِ یی پانَے پٕرنہٕ، آب گژھِ ختم تہٕ اَتھ بَنہِ زٔمیٖن لاسٹَس تہٕ یہِ یی پٕرنہٕ اَمہِ سۭتۍ۔ تہٕ اَسہِ پَزِ اَمہِ خٲطرٕ وۄنۍ پوٗرٕ خیال تھاوُن، اگر اَسہِ پَزن نہٕ ڈایریکٹلی سِویج رِلیٖز کَرٕنۍ اِنٹُو واٹر باڈیٖز کینٛہہ۔ یِتھَے کٲٹھۍ چھِ أسۍ وٕچھان، کیٛازِکہِ یُس زَن آب چھُ آسان، اَتھ چھِ پرٛٮ۪تھ کُنہِ واٹر باڈی چھِ آسان پَنٕنۍ اَکھ صلٲحیت اَکھ، یَتھ self regulatory and self perpetuatory ability آسان چھِ۔ ییٚلہِ سۄ ختم گژھان چھِ and water is declared as, water is said to be as polluted water۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ اِنڈسٹریل ویسٹس، اِنڈسٹریل ویسٹس چھِ اَکھ میجر رول کران ادا pollution of water, in the pollution of water۔ اَتھ منٛز چھِ آسان ٹاکزِک سبسٹنسز مُختٔلِف، کلورایڈس چھِ، امونیا چھُ، ہایڈروجن سلفایڈ چھُ، ایسڈس چھِ، سالٹس چھِ، منرل میٹلز چھِ، یعنی کاپر چھُ، آرسینک چھُ، لیڈ چھُ، یِم انڈسٹریزن منٛز نیران چھِ ایز ویسٹ، اینڈ أسۍ چھِ یِم waste directly into water bodies کران، ییٚمہِ سۭتۍ اکھ بوٚڑ بارٕ تھرٛٹ اکھ چھُ گژھان، threat as well as cause of pollution۔ یہِ چھُ تھرٛٹ آف لایف تہِ، بوتھ فار اینِمل لایف، چاہے تِم ایکویٹِک اینِمل لایف ٲسِن یا ٹیرسٹریل اینِمل لایف ٲسِن، اَمہِ سۭتۍ ہیٚکہِ تبٲہی گٔژھِتھ۔ ایگریکلچرل ویسٹس چھِو تُہۍ وٕچھان، أسۍ چھِ فرٹیلایزٲرٕز استعمال کران، أسۍ چھِ پیسٹسایڈٕس کران، فنجسایڈٕس کران۔ ییٚمہِ ساتہٕ أسۍ یِم استعمال کٔرۍ، اَمہِ پَتہٕ چھُ کینٛہہ ٹایم گژھان، روٗد پٮ۪نہٕ پَتہٕ ییٚمہِ ساتہٕ یہِ واش گژھان چھِ، یِم کُلۍ چھِ واش گژھان اور پیوٚو یہِ زٔمیٖنَس پٮ۪ٹھ، زٔمیٖن پٮ۪ٹھ یُس زَن روٗد چھُ رَن آف گژھان، واتان چھُ لۄکچَن واٹر نالٮ۪ن تام، نالیو پٮ۪ٹھ چھُ یہِ لۄکچَن کۄلَن تام، کۄلہٕ چھِ رَلان دٔریاوَن سۭتۍ۔ اور یوٗت اگر أسۍ یہِ زیادٕ استعمال کَرو، زیادٕ زیادٕ استعمال کَرو، کنٹِنیوسلی یِتھ کٔنۍ أسۍ وۄنۍ استعمال لوگ یہِ کَرُن، اَمہِ پَتہٕ واتہِ اَکھ وقت سُہ تہٕ کٕہٕنۍ تہِ واٹر باڈی آسہِ نہٕ وِدآوُٹ پویزنٕز، وِدآوُٹ یِم اَسہِ پیسٹسایڈٕس یا اِنسیکٹسایڈٕس استعمال گژھن اور آٹومیٹِکلی گژھِ ڈیتھ پٲنۍ پانے۔ یِتھَے کٲٹھۍ پَزن اَسہِ وۄنۍ کینٛہہ تِم پرٛیوینٹِو میجٲرٕس کَرٕنۍ، ییٚمہِ سۭتۍ أسۍ یہِ بَچٲیِتھ ہٮ۪کو کہِ آب گوٚژھ نہٕ خراب گژھُن کینٛہہ۔ اَسہِ چھِ کامہِ کَرنہِ، اَسہِ چھِ ایٚکٹِوِٹیٖز کَرنہِ، مگر اَسہِ پَزِ تِمَن منٛز جُڈِشَسلی پَزن اَسہِ کَرٕنۍ۔ اَسہِ پَزن septic tank treatments should be used۔ پرٛٮ۪تھ کُنہِ گَرَس پَزن سیپٹِک ٹینک ٹرٛیٖٹمٮ۪نٛٹ کَرٕنۍ۔ سِویج یُس زَن چھُ اینڈ فیکٹری ویسٹٕس یِم زَن چھِ، تِم پَزن اَسہِ کٕلیٖن کَرٕنۍ، یعنی صاف کَرٕنۍ واٹر باڈیٖزَن منٛز نٮ۪بَر ترٛاونہٕ برونٛٹھ۔ بَیالجِکَل ٹرٛیٖٹمٮ۪نٛٹ پَزِ اَسہِ سِویجَس دیُن۔ فٔٹلایزٲرٕس تہٕ ہربِسایڈٕس یِم زَن چھِ، تِمَن ہُنٛد پَزِ اَسہِ جُڈِشَس یوٗز کَرُن تہٕ بیٚیہِ پَزن تِم کَم اِستعمال کَرٕنۍ۔ Synthetic detergents should be minimized۔ Dead bodies یِم زَن أسۍ وٕچھان چھِ، چاہے اینِمَلَن ہٕنٛز ڈٮ۪ڈ باڈی چھِ آسان، تِم چھِ أسۍ یِتھَے کٲٹھۍ ترٛاوان اوپُنلی یَلہٕ۔ تِمَن منٛز چھِ یُس زَن یہِ ہۄژنَس دوران تِمَن منٛز یُس زَن ڈِکَمپوزِشَن گژھان چھِ، سُہ پَزِ نہٕ اَسہِ کَرُن تِتھ کٔنۍ کینٛہہ۔ اَسہِ پَزن نہٕ واٹر باڈیٖزَن ہٕنٛدٮ۪ن بینکَن نِش یا واٹر باڈیٖزَن منٛز یِم ترٛاوٕنۍ کینٛہہ، نہ تِمَن أنٛدۍ پٔکِس ترٛاوٕنۍ۔ یُس زَن ایٚکسکرٛیٹا اینڈ گاربیج آسان چھُ، یہِ اَسہِ پَزِ یہِ گۄڈٕنٮ۪تھ بَیو گیس پٕلانٛٹَس منٛز ترٛاوُن، بَیو گیس پٕلانٛٹَس منٛز اِستعمال، بَیو گیس پٕلانٛٹ گژھِ اِستعمال کَرُن۔ تَتھ منٛز ترٛاونہٕ سۭتۍ اَکھ بَنہِ اَسہِ فیول تہٕ بیٚیہِ بَنہِ اَسہِ تَمہِ خٲطرٕ مینیور، اور اَتھ منٛز یِم زَن پوٚلوٗٹنٛٹٕس تِم چھِنہٕ پَتہٕ روزان کِہیٖنۍ۔ تہٕ بیٚیہِ پَزَن اَسہِ یُس تہِ أسۍ وَنو واٹر اَمہِ پٮ۪ٹھ حٲصِل کَران، it should be filtered, it should be well treated۔ تہٕ اَمہِ علاوٕ پَزَن اَسہِ واریاہَس مقدارَس منٛز، واریاہ کانٹِٹی منٛز، وٲفِر مقدارَس منٛز کُلۍ درٛٲنٛٹھٕنۍ دٔریاو بَٹھٮ۪ن پٮ۪ٹھ، تاکہِ واٹر سایکل روزِ مینٹین تہٕ آبُک پوٚلیوٗشن گژھِ ختم۔ یِم چھِ تِم کینٛہہ ایٚکٹِوِٹیٖز ییٚمہِ سۭتۍ أسۍ واٹر پوٚلیوٗشن ہٮ۪کہون مِنِمایز کٔرِتھ۔ بہٕ وَنہٕ تۄہہِ بیٚیہِ طریٖقہٕ کہِ solution to the problem of pollution is dilution۔ کَرُن چھُ اَسہِ ضروٗری، پرٛٮ۪تھ کانٛہہ چیٖز چھُ اَسہِ کَرُن۔ أسۍ دَپو کہِ أسۍ چھَلوٕے نہٕ پَلو، أسۍ چھَلوٕے نہٕ بانہٕ، أسۍ کَروٕے نہٕ سرٛان، نہ، تہِ چھُ کَرُن، مگر اَکھ چھُ جُڈِشَس یوٗز کَرُن، اور دوٚیِم پویِنٛٹ ووٚن مےٚ، اِنڈِسکرٛمنیٹلی چھُنہٕ یوٗز کَرُن کٕہٕنۍ چیٖزَن۔ پرٛٮ۪تھ کانٛہہ چیٖز اگر استعمال، it should be minimized۔ ترٛیٚیِم کَتھ کہِ سُہ ووٚن مےٚ تۄہہِ، solution to the problem of pollution is dilution۔ پرٛٮ۪تھ کُنہِ منٛز پَزِ اَسہِ ڈایلوٗشَن کَرٕنۍ and pollution will automatically get minimized۔